السلام علیکم دوستو، کیسے؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ یہِ گُزٲرِش، یِمن تہِ پنُن وضوٗ درست چھُنہٕ گژھان کینٛہہ، اَسہِ چھِ یَتھٕے یوٗٹیوٗب چینلہِ پٮ۪ٹھ شےٚ ویڈیو کلپ اپلوڈ کٔرمٕتۍ اور تِم شٮ۪نوَے ویڈیو کلپ وٕچھِو اور پنُن وضوٗ کٔرِو درست۔ وۄنۍ کرو أسۍ کنٹِنیو اپلوڈ ویڈیو غسلس متعلق، کیازِ واریاہ چھِ تِم انسان یِم ونان چھِ، "اَسہِ گوٚو غسل کمپلیٹ، اَسہِ گٔے پٲکی حٲصِل، ناپٲکی کٔر اَسہِ دوٗر"، مگر ناپٲکی چھِ أتی آسان اور پٲکی چھِنہٕ تٔمِس حٲصِل گژھان کینٛہہ۔ ییٚلہِ اکھ انسان غسل کران چھِ، أمِس چھِ اکھ خوشی اکھ یِوان، "نہ، مےٚ ہسا کوٚر غسل"، مگر أمِس چھُنہٕ آسان غسل کمپلیٹ گوٚمُت کینٛہہ، أمِس چھُنہٕ آسان پٲکی حٲصِل گٔمٕژ کینٛہہ۔ یہِ سٹیپ تُل اَسہِ، وۄنۍ کرو أسۍ کنٹِنیو غسلس پٮ۪ٹھ ویڈیو اپلوڈ، سون غسل کِتھ پٲٹھۍ گژھِ درست، اَسہِ کِتھ پٲٹھۍ گژھِ پٲکی حٲصِل۔ بہٕ تھاوٕ اُمید تُہۍ کٔرِو فدائی نبی یوٗٹیوٗب چینل ضروٗر یہِ سبسکرائب اور بیل آیکن تہِ دبٲیِو، آلس پٮ۪ٹھ کٔرِو کلک، تاکہِ تۄہہِ یِم غسلس متعلق ویڈیو کلپ اور تۄہہِ میلیو یہِ جانکٲری اور باقین تہِ ٲسۍزیو ضروٗری شیئر کران۔ انشاءاللہ الرحمن نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔